أتھۍ رٮ۪تس مُتعلق فرماوان رسول اللہ صلی اللہ علیہ وسلم، "وهو شهر المواساة۔" یہِ چھُ ہمدردی ہُنٛد رٮ۪تھ۔ کُس؟ ماہِ رمضان۔ یہِ چھُ اکھ اکھ وصف کران بیان محمد رسول اللہ۔ یہِ چھُ ہمدردی ہُنٛد رٮ۪تھ۔ ہمدردی گژھِ أکِس مُسلمانس عام صوٗرتن منٛز تہِ آسٕنۍ، وسیع دِل گژھِ عام صوٗرتن منٛز تہِ آسُن، مدد کرن وول گژھِ عام صوٗرتن منٛز تہِ مُسلمان آسُن۔ مگر ییٚمہِ ساتہٕ یہِ ماہِ رمضان واتہِ، أہنٛزِ اتھ وسعتس، أہنٛزِ اتھ ہمدردی، أہنٛدِ اتھ وسعتِ قلبس، اتھ گژھِ زیادَے ہُرٮ۪ر گژھُن۔ بیان چھُ کران سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرماوان، ہمیشہ ٲسۍ آسان نبی سٕنٛدٮ۪ن خزانن بروتھی۔ اللہ۔ ہمیشہ ٲسۍ آسان نبی سٕنٛدٮ۪ن خزانن بروتھۍ۔ یُس یِوان اوس، تٔمِس یہِ کینٛژھا نبیَس اَمہِ ساتہٕ اوس آسان بظٲہِر، تٔمِس ٲسۍ عطا کران۔ ییٚمِس یوٗتاہ بانہٕ زانان ٲسۍ، تٔمِس ٲسۍ عطا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرمان سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یُتھُے ماہِ رمضان اوس یِوان، اتھ وسعتس منٛز اوس زیادَے ہُرٮ۪ر گژھان۔ سبحان اللہ۔ عام صوٗرتن منٛز ہیٚکہِ نہٕ کٕہٕنۍ تہِ مقابلہٕ کٔرِتھ، کوتاہ اوس وسیع نبی صٲبُن قلبِ مبارک، کوتاہ اوس نبی سٕنٛدٮ۪ن خزانن بر آسان ووٚتھُے۔ یہِ ہیٚکہِ نہٕ عام صوٗرتن منٛز اتھ سۭتۍ کٕہٕنۍ مقابلہٕ کٔرِتھ، مگر ییٚلہِ ماہِ رمضان اوس واتان، فرمان، امہِ کھۄتہٕ زیادٕ ہُرٮ۪ر اوس گژھان، امہِ کھۄتہٕ زیادٕ۔ توے دُنیہکیو مالدارو، دُنیہکیو عہدیدارو، دُنیہکیو رۄپیہِ والیو، خیال کٔرِو، یُس یہِ ماہِ رمضان چھُ، گۄڈٕنیتھ تھاو یہِ خیال، یتھ ژےٚ دولت ربن عطا کٔرنَے، یہِ چھَنہٕ چٲنۍ۔ آ، اکھ کنسپٹ تھاو ژٕ گۄڈٕ ذہنس منٛز، اکھ کنسپٹ بناو گۄڈٕ ژٕ۔ ژٕ یتھ ونان چھُکھ نا، یہِ چھُ میون، میون، میون۔ نہ، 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 نہ۔ اتھ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، یُس مال أمِس بندس عطا کرنہٕ آو، ون، چون چھا پوٚز کِنہٕ نبی سُنٛد چھُ پوٚز؟ ہاں؟ چھُنا نبی سُنٛدُے پوٚز؟ چٲنِس تہٕ میٲنِس منٛز ہیٚکہِ گڑبڑ ٲسِتھ، مگر یہِ کینٛژھا بیان کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ فرماو رب العالمین، یہِ چھُ میون بیان کرُن۔ توے میانیو عزیزو، نبی کرن بیان صلی اللہ علیہ وسلم، فرمان، یُس مال أمِس بندس چھُ عطا کرنہٕ یِوان، اتھ مالس چھِ ترٛےٚ قٕسم۔ کٔژ قٕسم؟ ترٛےٚ قٕسم۔ اکھ حصہٕ گوٚو امہِ مالہٕ منٛز سُہ، یُس انسان پانس پٮ۪ٹھ خرٕچ کرِ۔ پلو اوٚنُن اتھ مالس، یِمن پونٛسن اوٚنُن پلو، لوگُن، پرٛون گوٚو تہٕ ژھُنُن، مۄکلیو أتی۔ یہِ گوٚو اکھ حصہٕ۔ دوٚیِم فرمووُن، یُس پتھ کُن ترٛووُن، ییٚمہِ ساتہٕ انسان دُنیا منٛز نیران چھُ، یُس مال أمۍ پتھ کُن آسہِ ترٛوومُت، یہِ تہِ چھُس نہٕ پنُن کینٛہہ، یہِ چھُ گژھان ورثہن منٛز تقسیٖم۔ کمن منٛز؟ یہِ چھُ گژھان أہنٛدٮ۪ن اولادن منٛز تقسیٖم۔ ببن تھوو جمع کٔرِتھ، اولاد چھِس عٲش کران۔ ہاں۔ مٲلۍ تھوو جمع کٔرِتھ، اولاد چھِس کران عٲش۔ امہِ منٛز نہٕ أمِس میلان کٔمِس؟ أمِس مالدارس نہٕ امہِ منٛز میلان، یہِ نہٕ أمِس پنُن مال کینٛہہ۔ کیازِ؟ یہِ چھُ اولاد، بعضے اتھ پٮ۪ٹھ اولاد پتہٕ پانہٕ ؤنۍ قتل تہِ کران اتھ مالس پانہٕ ؤنۍ، چھُنہ؟ ییٚلہِ نہٕ حصے گوٚو، ییٚلہِ خزانَے زیادٕ، ییٚلہِ نہٕ پتہٕ حصے گوٚو، اتھ پٮ۪ٹھ پتہٕ لڑٲے گژھان۔ بعضے اوقاتن منٛز یِم پتہٕ أمِس مٲلِس بُرٕ بل تہِ ونان۔ بعضے اوقاتن منٛز یِم اولاد، یِم دُنیا دار لُکھ، دُنیہٕکۍ لُکھ پتہٕ أمِس شخصس پٮ۪ٹھ جہنم انان۔ اللہ تعالیٰ رٔچھِن، جہنم پزِ نہٕ انُن کینٛہہ، مگر عرفِ عامس منٛز چھِ یی أسۍ ونان۔ دپان بُرٕ بل أمِس شخصس ونان، دپان، واے، أمۍ تھوو جمع کٔرۍ کٔرۍ، حرام حرصہٕ کوٚرُن جمع۔ بچن چھُ وٕنکیٚن لڑٲے، بچن چھُنہٕ وٕنکیٚن یِم فتنَے مۄکلان۔ یہِ چھُ دراصل أمۍ حرام تہٕ حرصہٕ جمع کوٚرمُت۔ وۄنۍ میلٮ۪س نہٕ امہِ منٛز کِہیٖنۍ، میلٮ۪س تی اگر یہِ جمع اوسُن حرامہٕ سۭتۍ کوٚرمُت، اگر حرام مال اوسُس اور أمِس ترٛایہِ اللہ تعالیٰ، فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اگر زٔمیٖن آنٛٹ ٲسٕن کھیٚمٕژ، یُس زٔمیٖن أمۍ مٲلۍ پننٮ۪ن بچن پتھ کُن ترٛوو، زٔمیٖنس، تٔمۍ زٔمیٖنس 10 ترٛکھ تھٲینکھ، زٔمیٖنس کھار تھٲونکھ، اولاد چھُ خۄش گژھان، یہِ تہِ دپان بہٕ چھُس خۄش، کینٛہہ چھُنہٕ پرواے، اولادن تھووُم یہِ مال، یہِ زٔمیٖن ہٮ۪تھ، زٔمیٖن تھووُم مٔلۍ ہٮ۪تھ یا زٔمیٖن تھووُم ژوٗرِ أنِتھ۔ اگر اکھ آنٛٹ کھیوٚمُت آسن، فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ روزِ نہٕ اَکٕے آنٛٹ کینٛہہ، یہِ اکھ آنٛٹ والہِ اللہ تعالیٰ ستن زٔمیٖنن تام، اتھ بنایہِ اکھ مال، یہِ ترٛایہِ أمِس زٔمیٖندارس نالہِ قیامتس اندر۔ أمۍ یہِ ناحق کھیوٚمُت آسہِ۔ اے اکھ أکۍ سٕنٛز بیرٕ ژٹن والیو نوجوان، بزرگو، نوجوانو، امہِ پننہِ ٲخرتُک کٔرِو فکر، ٲخرتُک کٔرِو پاے۔ ژٕ چھُکھ پننٮ۪ن اولادن خٲطرٕ جمع کٔرۍ کٔرۍ یہِ مال تھاوان، زکوٰۃ چھُکھ نہٕ مالس دِوان کینٛہہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ مالدارن مال کوٚر جمع، دوٚپُن، اولاد گژھنم خۄش، اولاد گژھنم آباد، اولادن ہُنٛد کٔرٕن فکر، مگر حرام تھوُن جمع، کیازِ زکوٰۃ دِژٕن نہٕ أمِس کینٛہہ۔ فرماوان ییٚلہِ قیامت سپدِ برپا، فرماوان نبی رحمت صلی اللہ علیہ وسلم، اتھ مالس بنہِ ازدہا، سرُپھ ازدہا بنٮ۪س، مگر یِہوے آسہِ گنجا۔ کیٛاہ آسہِ؟ یہِ آسہِ گنجا ازدہا، کلس آسہِ نہٕ أمِس مس کینٛہہ، أمِس ازدہاس، یہِ آسہِ گنجا ازدہا۔ فرماوان ییٚلہِ یی، أمِس آسہِ یوٗتاہ زہریٖلہٕ ازدہا آسہِ، فرمووُکھ، اگر سٕژنہِ پٔہِس برابر، سٕژنہِ پیٚتِس برابر یہِ پنُن زہر ترٛایہِ دُنیاہس اندر، دُنیاہُک تمام سبزار گژھِ ختم۔ فرمان یِہوے لاگہِ أمِس مالدارس زکوٰۃ نہ دِنہٕ وٲلِس ٹۄپہٕ دِنہِ، ٹۄپہٕ دِنہِ۔ فرمان یہِ دَپٮ۪س، مےٚ کیٛاہ کوٚرمَے، مےٚ کیٛاہ کوٚرمَے ژےٚ، ژٕ کیٛازِ چھُکھ مےٚ ٹۄپہٕ دِوان؟ فرمان یہِ دَپٮ۪س، انا مالک، انا کنزک۔ فرمان فرمایس، بہٕ چھُسے نہٕ وۄپر کینٛہہ، بہٕ چھُس چون مال، بہٕ چھُس چون خزانہٕ۔ لہذا کر خیال، اولادن خٲطرٕ اگر جمع ژےٚ کرنُے چھُے، مگر حلال کر جمع، حرام مہ کر جمع۔ اگر ژےٚ وٕنکٮ۪ن حرام چھُے، ترٛاو سُہ حرام یَلہٕ، تِمن مالدارن کر حوالہٕ، تِمن حقدارن کر حوالہٕ، یِہُنٛد ژےٚ یہِ حق ہڑپ چھُے کوٚرمُت۔ تہٕ بہرحال میانیو عزیزو، میانیو نوجوانو، فرمووُکھ، یہِ آسہِ مالس دوٚیِم قٕسم، یُس یہِ مال پتھ کُن ترٛایہِ، اولاد کرنس عٲش آرام، مگر امہِ منٛز تہِ میلہِ نہٕ أمِس مٲلِس۔ تیٚلہِ کیٛاہ میلٮ۪س؟ بیان کر حض یا رسول اللہ، تیٚلہِ کیٛاہ میلہِ أمِس؟ اَمے عمرِ کموو، اَمے عمرِ اَپُز کوٚر، پوٚز کوٚر، تیٚلہِ کیٛاہ میلٮ۪س؟ فرمان أمِس میلہِ تی مال، یہِ أمۍ پننہِ زندگی منٛز دیٖنس دیُتمُت آسہِ۔ أمِس میلہِ تَمہِ کُے فٲیدٕ، اگر پننہِ پانہٕ کٲنٛسہِ اَتھٕ روٚٹ کوٚرمُت آسہِ۔ أمِس میلہِ تَمہِ کُے فٲیدٕ، اگر پننٮ۪ن اولادن سۭتۍ سۭتۍ ہمسایہِ کورِ ہُنٛد تہِ آسن خیال کوٚرمُت۔ أمِس میلہِ تیٚلے تَمیُک فٲیدٕ، اگر ییٚتٮ۪ن پننٮ۪ن بچن ہُنٛد خیال کوٚرُن، میانٮ۪ن بچن گژھن جورٕ آسٕنۍ، میانٮ۪ن بچن گژھِ کھٮ۪ن چٮ۪ن اعلیٰ سے اعلیٰ آسُن، تتٮ۪ن گژھِ خیال کرُن أکِس غریٖب سُنٛد تہِ، ییٚمِس نہٕ اَکہِ وقتٕچ ژوٚٹ تہِ میسر چھےٚ، تتٮ۪ن گژھِ أکِس غریٖب مسکیٖن سُنٛد تہِ خیال کرُن، ییٚمِس نہٕ روزنہٕ خٲطرٕ جاے چھےٚ۔ اگر خیال کرُن، تیٚلہِ چھُ کامیاب، کیازِ یہِ کرِ باقین بچن ہُنٛد خیال، أہنٛدٮ۪ن بچن ہُنٛد خیال کرِ پانہٕ ذاتِ ذوالجلال حضرتِ۔ توے میانیو عزیزو، نبی فرماوان صلی اللہ علیہ وسلم، فرمان، وہو شہر المواساة، یُس یہِ ماہِ رمضان چھُ، یا اے مالدارو، مال چھُے ژےٚ باقی رٮ۪تن منٛز تہِ خرٕچ کرُن، مگر یتھ ماہِ رمضانس چھُے زیادَے پہن خرٕچ۔ کٔرِوا سٲری انشاءاللہ۔ اکھ اکھ گوٚو صدقے فطر أسۍ یُس ادا کران چھِ، یہِ چھُ کرُن کرنُے اَسہِ، مگر امہِ ورٲے تہِ کٔرِو خیال۔ اگر ژٕ وٕنکٮ۪ن اللہ تعالیٰ ہن یٲری چھے کٔرمٕژ، اللہ تعالیٰ ہن دستگیری چھے کٔرمٕژ، گۄڈٕ بناو یہِ ذہن ژٕ کہِ یہِ چھُے نہٕ پنُن، یہِ چھُے کٲنٛسہِ ہُنٛد امانت۔ تلا واتناو تِمن امانت دارن اَتھِ، تلا واتناو تِمن اَتھِ۔ وٕنکٮ۪ن ہا چھِ تِم تہِ یِم نہٕ پنُن ؤنِتھٕے چھِ ہٮ۪کان۔ اکھ گوٚو یُس ؤنِتھ چھُ ہٮ۪کان، أمِس کۭژاہ مجبوٗری۔ بیٛاکھ طبقہٕ چھُ یَتھ معاشرَس منٛز سُہ تہِ، یِم عزت دار، مگر پنٕنۍ یہِ مجبوٗری چھِنہٕ ہٮ۪کان ؤنِتھ۔ تُہۍ چھِوا اَتھ پٮ۪ٹھ اتفاق کران؟ اتفاق چھِوا کران؟ دَپان اگر کٲنٛسہِ برونٛہہ کَنہِ اَتھٕ پھٲلاوو، عزت وَسہِ۔ تِم چھِنہٕ ہٮ۪کان ؤنِتھ۔ اکھ طبقہٕ تِم چھِ وَنان، مگر بیٛاکھ طبقہٕ چھُنہٕ ؤنِتھ ہٮ۪کان۔ لہذا تلاش کر، ژےٚ یی نہٕ گرٕ سُہ کینٛہہ، ژےٚ چھُے تلاش کرُن، ژےٚ چھُے اَتھِ کَتھِ منٛز وٕچھُن۔ اللہ، کیٛاہ وَنو بہٕ تۄہہِ، ٹایم چھُ کم۔ توے چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ ییٚلہِ آو دربارگاہہِ گۄڈٕنیتھ، بلکہِ یہِ روٗد وَتہِ منٛز، وَتہِ منٛز روٗد أکِس جایہِ، انتظارس روٗد۔ دوٚپُن، بۄچھِ چھم، بۄچھِ چھُس، مگر وَنہٕ کٔمِس؟ وَنہٕ ہا بہٕ پَنُن غم، مگر پامہٕ دِنم لُکھ۔ آ، پامہٕ دِنم لُکھ۔ بخاری شریف روایت چھِ۔ توے فرمایہِ، یہِ روٗد أکِس جایہِ، اورٕ آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، أمۍ پرٛژھ أمِس مسلہٕ۔ دَپان، قسم بخدا، مسلہٕ اوس مےٚ پتہ۔ مسلہٕ اوسُم پتہ، اَمہِ مسلُک کیٛاہ چھُ جواب۔ مےٚ پرٛژھ اَمہِ موٗجوٗب ابو بکر صدیقس مسلہٕ، تاکہِ یہِ بوزِ میٲنۍ کتھ، أمِس ترِ فِکرِ، یہِ چھُ فاقے۔ اللہ، أمِس ترِ فِکرِ، یہِ چھُ فاقے۔ دَپان، أمۍ ییٚلہِ مسلہٕ بوٗز، أمۍ دیُت مسلُک جواب تہٕ وۄتھ درٛاو۔ وۄتھ تہٕ درٛاو۔ شاید آسہِ نہٕ أمِس تہِ کِہیٖنۍ۔ غُربتُک اوس نہٕ عالم۔ تامَتھ آو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دَپان، مےٚ پرٛژھ أمِس بیٛاکھ مسلہٕ۔ دَپان، یہِ مسلہٕ تہِ چھُ مےٚ پانَس پتہ۔ اَمیُک جواب۔ جواب تہِ چھُ مےٚ پانس پتہ۔ أمِس کیٛازِ پرٛژھُن تیٚلہِ؟ دپان، فاقے چھُس نا واریاہن دۄہن ہُنٛد، کِہیٖنۍ چھُم نہٕ بنیومُت ترٛیشہِ دام سوا۔ وۄنۍ پرٛژھُم أمِس امہِ موٗجوٗب تاکہِ أمِس ترِ میانہِ آوازِ تل فِکرِ، بہٕ چھُس فاقے۔ مےٚ ووٚن نا توے، یتھ معاشرس منٛز چھُ سُہ تہِ اکھ طبقہٕ اکھ، یُس پریشانِ حال چھُ، غمو تہٕ مُصیبتو چھُ ووٚلمُت، مگر ؤنِتھ چھُنہٕ ہٮ۪کان۔ ژےٚ چھے ذِمہٕ دٲری أزکہِ مالدارا، ژےٚ چھے ذِمہٕ دٲری، ژےٚ چھُے تلاش سُہ کرُن۔ ژٕ نیر، ژےٚ چھُنہٕ اَتھِ یِوان کینٛہہ، تلاش چھُے کرُن۔ اگر نہٕ ژےٚ تُہٕنٛز فِکر کٔرٕتھ، یہِ مال بنی، اَتھ بنی ازدہا قیامتس اندر۔ فرمان، أمۍ تہِ دیُت مسلُک جواب، وۄتھ تہٕ درٛاو۔ عثمان غنی رضی اللہ تعالیٰ عنہ آو، أمِس تہِ پرٛژھُن مسلہٕ، أمۍ تہِ دیُت مسلُک جواب، وۄتھ تہٕ میون أنٛدروٗن ہیوٚکُکھ نہٕ سمجھِتھ، مگر تامَتھ آو اورٕ محمد رسول اللہ۔ اللہ۔ تامَتھ آو اورٕ دِلُک حال زانن وول نبی صلی اللہ علیہ وسلم۔ فرمان، مےٚ کوٚر عرض میانہِ ٹاٹھہِ محبوب، مےٚ وَن تہٕ حظ یَتھ مسلس جواب۔ فرمان، أمۍ کٔرنم پننِس دستِ پاکس تھپھ، دوٚپنم، ابو ہریرہ، مےٚ چھُ پتہ ژےٚ کیٛاہ مسلہٕ چھُے۔ سبحان اللہ۔ مےٚ چھُ وَنان نبیَس چھَنہٕ پتہٕے۔ بُخاریَس اندر چھِ روایت، مےٚ دوٚپ نا تَوَے، بُخاریَس منٛز یوٗتاہ علمِ غیبَس پٮ۪ٹھ مواد چھُ، احادیث چھِ، تیوٗتاہ چھُنہٕ کُنے کِتابہِ منٛز۔ مگر ژےٚ چھُے نہٕ اَتھ یِوان، تَتھ کیٛاہ کَرو؟ تہٕ بہرحال میٛانیو عزیٖزو، فرماوان، أمۍ کٔرنم دستِ پاکس تھپھ، دوٚپنم، اے ابو ہریرہ، مےٚ چھُ پتہ ژےٚ کیٛاہ تکلیٖف چھُے، مےٚ چھُ پتہ کۭتیٛاہ کالُک چھُکھ فاقے، مگر وَلہٕ وٕچھ چٲنِس نبی سُنٛد کیٛاہ حال چھُ۔ فرمان، نبی صٲبن تُل پنُن جامہٕ مبارک تھوٚد، نبی صٲبس آسہٕ کنہِ گٔنڈِتھ جسمِ نازس۔ دوٚپُن، اے ابو ہریرہ، چون نبی تہِ چھُ فاقے واریاہن دۄہن ہُنٛد، مگر پنُن فاقہٕ کرِ برداش، اُمتُک فاقہٕ کرِ نہٕ نبی برداش۔ صلی اللہ علیہ وسلم۔ فرمان، تامتھ نیونس پانس سۭتۍ، أسۍ وٲتۍ در خدمت سیدہ طیبہ طاہرہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرمان، اتہِ ما چھُ کینٛہہ؟ اتہِ حظ، ییٚتہِ حظ چھُ اکھ دۄدٕ پیالہٕ۔ فرمان، یہِ دۄدٕ پیالہٕ آو اننہٕ در خدمت محمد رسول اللہ۔ نبی اوس نا پانہٕ تہِ فاقے، پانس ہیٚکہِ ہے نہ چٮ۪تھ؟ نہ، نہ۔ اے ابو ہریرہ، رٹ۔ دپان، بہٕ گوس خۄش، تہِ چھا دۄدٕ پیالہٕ بنیو؟ نہ، گۄڈٕ دپان، نبیَن فرمونم سۭتی، گۄڈٕ گژھ اصحابِ صفہ چھِ مسجد نبویس اندر، فرماوُن تِم انُکھ یوٗرۍ۔ سبحان اللہ۔ دپان، وتہِ وتہِ چھُس سونٛچان، واے میانہِ پان، واے میانہِ خداے، ترٛیٚیہِ دۄہہِ، ژورِ دۄہہِ میلیو، یہِ میلیو دۄدٕ پیالہٕ اکھ، مگر اتھ تہِ فرمووُم نبیَن گۄڈٕ انُکھ اصحابِ صفہ۔ تِم ٲسۍ غریٖب صحابہ۔ فرماوان، ییٚلہِ بہٕ گوس، حُکمس چھُم تعمیٖل کرُن، ییٚلہِ بہٕ گوس، تِم ٲسۍ نہٕ کم کینٛہہ، تِم ٲسۍ، أکِس رِوایتس منٛز تِم ٲسۍ 50 نفر، بیٚیِس رِوایتس منٛز تِم ٲسۍ 70 افراد۔ دپان، بہٕ گوس پننہِ جایہِ حٲران، دۄدٕ پیالہٕ کۭتیاہ چٮ۪ن؟ 70 لوٗکھ یِم مےٚ دِن۔ فرماوان، ییٚلہِ تِم آے، اتہِ فرمووُم نبی رحمتن، نیر اکہِ اکہِ چاناوُکھ سٲری۔ فرمان، بہٕ چھُس اکہِ اکھ پیالہٕ نِوان، یہِ دۄدٕ پیالہٕ نیوٗم أکِس نِش۔ فرماوان، أمۍ چیوٚو، بیٚیہِ اوٚنُم نبی صٲبس نِش۔ فرمان، نبی صٲبن دیُت بیٚیہِ، دوٚپُن، أمِس دِ بیٚیہِ۔ فرمان، یِتھے پٲٹھۍ چھُ اکھ اکھ صحابی چٮ۪وان، اکھ اکھ اصحابِ صفہ چٮ۪وان، اکھ اکھ صحابی چٮ۪وان، مگر دۄدٕ پیالہٕ چھُنہٕ ختم گژھان۔ بخاری شریفس اندر روایت۔ فرمان، امہِ پتہٕ فرمون ٲخرس پٮ۪ٹھ، رٹ سا یہِ دۄدٕ پیالہٕ چٮ۪وان پانس۔ فرمان، ییٚلہِ مےٚ چیوٚو، فرمان، نبی پاکن فرمو بیٚیہِ چےٚ۔ فرمان، ییٚلہِ مےٚ بیٚیہِ چیوٚو، نبیَن فرمو بیٚیہِ چےٚ۔ فرمان، یِتھے پٲٹھۍ گوٚوُس بہٕ چٮ۪وان چٮ۪وان، حتیٰ کہِ یوٗتاہ اوس بہٕ بُک، یوٗتاہ گوٚو میون سیٖنہٕ مبارک گوٚو تیوٗتاہ فُل امہِ دۄدٕ پیالہٕ سۭتۍ، اَکُے دۄدٕ پیالہٕ اوس۔ فرمان، یوٗتاہ گوٚو فُل، مےٚ کٔر امہِ دۄدٕچ تٔری نَمو کِنۍ ظٲہِر، یعنی زن درٛاو یہِ اونٛگجن ہٕنٛدیو نَمو کِنۍ یہِ دۄد مےٚ وۄنۍ، یوٗتاہ چیوٚم دۄد۔ فرمان، ٲخرس پٮ۪ٹھ تُل نبی رحمتن یِہوٚے یہِ دۄدٕ پیالہٕ، بسم اللہ کٔرِتھ چیوکھ پانس تہٕ دۄدٕ پیالہٕ گوٚو ختم۔ سبحان اللہ، یہِ چھُ مقامِ محمد رسول اللہ۔ تہٕ بہرحال میانیو عزیزو، وننُک غرض چھُ یی، کۭتیاہ صحابی تہِ ٲسۍ تِم، کۭتیاہ چھِ وٕنکٮ۪ن تہِ تِم، یِم عزت دار گرٕکۍ چھِ، عزت دار خاندانٕکۍ چھِ، عزت دار منصبس پٮ۪ٹھ چھِ، مگر چھِنہٕ ہٮ۪کان پنُن غم ؤنِتھ۔ لہذا أزکہِ مالدارا، نبیَن فرموونَے، وہو شہر مواساة، یُس یہِ ماہِ رمضان چھُے، اتھ منٛز ییٚلہِ ژٕ روزٕ دَرکھ، مگر روزٕ دَرنس سۭتۍ سۭتۍ تھٲیزِ یہِ خیال، تیُتھ کال چھَنہٕ میانہِ روزٕ قابل قبوٗل کینٛہہ، یُتھ کال نہٕ بہٕ کرٕ تِمن ہٕنٛز تہِ فِکر، یِمن نہٕ کِہیٖنۍ چھُ یِمن روزدٲری ہٕنٛدٮ۪ن ایامن منٛز، یِمن نہٕ سحری خٲطرٕ کینٛہہ چھُ، نہ چھُکھ افطار خٲطرٕ کینٛہہ۔ توے فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ییٚمۍ یتھ ماہِ رمضانس اندر اکھ شخص اکھ روزدار افطار کرنو، اکھ روزدار افطار کرنو، تٔمِس تہِ چھُ تیوٗتاہ ثواب رب العالمین لیکھان، یوٗتاہ أمِس روزدارس چھُ۔ مگر روزدار سٕنٛزن یِمن ثوابن منٛز گژھِ نہٕ کمی۔ برابر افطار کرناون وٲلِس تہِ تیوٗتاہ۔ تیوٗتاہ ثواب، یوٗتاہ أمِس روزدارس روزٕ درنس ثواب چھُ، مگر روزدر سٕنٛدِس ثوابس منٛز گژھِ نہٕ کمی کینٛہہ۔ فرماوان صحابہ آیہِ، عرض کوٚرُکھ، اے سانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، نہ حض، اسہِ کتہِ چھُ تیوٗتاہ طاقت؟ اسہِ منٛز أڑۍ صحابی تِم، یِم صُبحٲے سحری بدلہٕ ترٛیشہِ گِلاس چٮ۪وان چھِ، شامس افطار چھِ ترٛیشہِ دام سۭتۍ کران، باقٕے کھٮ۪ن چٮ۪ن نہ چھُنہٕ ایویلیبل۔ میانیو عزیٖزو، وٕنکیٚنہ ییٚلہِ پننٮ۪ن گرن کُن أسۍ نظر ترٛاوو، کٕہٕنۍ گرٕ نہ چھُنہٕ سُہ، ییٚمِس نہٕ زٕ زٕ، ترٛےٚ ترٛےٚ نعمتہٕ شامس آسن دسترخوانس پٮ۪ٹھ، چھُنہ؟ مگر تِم تہِ حض چھِ کینٛہہ، یِمن نہٕ سحری خٲطرٕ کینٛہہ چھُ، نہ افطار باپتھ کینٛہہ چھُ۔ تہٕ توے میانیو عزیٖزو، بیان کرن محمد رسول اللہ، ییٚلہِ صحابو کوٚر عرض، سانہِ ٹاٹھہِ نبی، اسہِ کتہِ چھُ تیوٗتاہ طاقت، أسۍ کرناوو روزدر افطار؟ مگر نبیَن فرموو، بہٕ نہ ترٛاوو نہٕ تۄہہِ پٮ۪ٹھ یوٗتاہ بار، تۄہہِ چھُو اکھ روزدر یٔڈ بٔرِتھ کھیاوناوُن، چاوناوُن۔ نہ، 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 بلکہِ اگر کٲنٛسہِ شخصن روزدرس ترٛیشہِ دام دیُت، دۄدٕ دام دیُت یا کھٔزٕر اکھ دیُتنس افطار خٲطرٕ، تٔمِس چھُ اللہ تعالیٰ تیوٗتاہ ثواب لیکھان، یوٗتاہ أمِس روزدارس روزٕ درنس ثواب چھُ۔ مگر وۄنۍ چھُ بیٛاکھ کیٹاگری۔ وۄنۍ اگر کٲنٛسہِ تۄہہِ منٛز طاقت چھُ، یُس کٲنٛسہِ روزدرس یٔڈ بٔرِتھ کھیاوناوِ، چاوناوِ افطارس، سحرس یا افطارس، یٔڈ بٔرِتھ کھیاوناوِ، چاوناوِ، فرماوان، بہٕ چاوناوَن حوض کوثر منٛز تیٖژاہ ترٛیش کہِ ییٚلہِ کال جنتس منٛز اَژِ، تیُتھ کال لگٮ۪س نہٕ ترٛیش کینٛہہ۔ سبحان اللہ۔ یہِ چھُ بیان کران محمد۔ تَلہ میانیو عزیٖزو، عزم تہٕ ارادٕ کٔرِو أزکہِ پٮ۪ٹھ، اکھ اکھ نفر گٔژھِو کھڑا، یُس دَپہِ بہٕ دِمہٕ افطار پارٹی تِمن، یِمن نہٕ کِہیٖنۍ چھُ۔ تَلہ اکھ اکھ نفر گٔژھِو کھڑا، تَلہ اکھ اکھ جوان گٔژھِو کھڑا، اکھ جماعت بنٲیِو، پنُن چندٕ کٔرِو جمع، پونٛسہٕ کٔرِو جمع، پھیٖرِو یتھ ماہِ رمضانس اندر، تِمن غریٖب گرن کُن دِیِو نظر، تِمن مسکیٖن گرن کُن دِیِو نظر، یِم افطارس، نہ چھُکھ افطارس کھٮ۪نہٕ خٲطرٕ کینٛہہ، نہ چھُکھ سحرس کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ تِمن اگر ونکھ ہتا روزدٔری چھےٚ، دپنَے ہتا نادان، کیٛاہ چھُکھ روزدر از روزان؟ أسۍ حض چھِ دُل خٲہی منٛز تہِ روزے تھاوان، کیٛازِ سٲنِس عیالس چھُنہٕ تمہِ دۄہ تہِ آسان۔ تَلہ گٔژھِو کھڑا، یِہوٚے چھُ ثواب کماونُک وقت، یہِ چھُ سیٖزن اکھ۔ از چھُ ذمہٕ دار محمد رسول اللہ، از چھُ بیان کران پانہٕ ٹوٹھ نبی، اگر ژےٚ از روزدر یٔڈ بٔرِتھ کھیاونوتھن، بہٕ چاوناوتھ تہٕ کھیاوناوتھ تیوٗتاہ کہِ جنتس اژنہٕ وِزِ یا جنتس منٛز أژِتھ تہِ پیٚیی نہٕ پتہٕ کھٮ۪ن چٮ۪نٕچ ضروٗرت، تیوٗتاہ کھیاوناوتھ۔ تَلہ گژھ خۄش، تَلہ گٔژھِو کھڑا امہِ خٲطرٕ۔ توے میانیو عزیٖزو، چوٗنٛکہِ ٹایم ووت وۄنۍ واریاہ ژیر گوٚو، بہٕ چھُس معذرت خواہ۔ اللہ تعالیٰ بوٗزِن، از تھٲیِن سون ونُن قبوٗل، از تھٲیِن سون ونُن پننہِ بارگاہہِ منٛز قبوٗل۔ رۄبا، از کر سانٮ۪ن گۄنہن عفو، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا۔ رۄبا، کۭتیاہ چھِ مسکیٖن تہٕ لاچار۔ رۄبا، تنگ دستن کر وسعت دس عطا۔ مسکیٖنن لاچارن کر پنٕنۍ یٲری۔ رۄبا، یتیٖمن مۄنڈن مسکیٖنن کر پنٕنۍ یٲری۔ رۄبا، لاچارن کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر وسعت دس عطا۔ رۄبا، تنگ دستن کر وسعت دس عطا۔ رۄبا، اسہِ مہ بناو پانس سوا کٲنٛسہِ ہٕنٛدۍ محتاج۔ رۄبا، اسہِ بناو ہر حالس منٛز پنٕنۍ محتاج۔ رۄبا، اسہِ بناو ہر حالس منٛز پنٕنۍ محتاج۔ رۄبا، کۭتیاہ آسن یتھ جماعتس منٛز بٮ۪مار، از بخشُکھ شفا۔ تُہۍ ما منٛدچھان دعا کرنس؟ ہاں؟ ساتہِ حسن چھِ جمعہ کٮ۪ن موقعن پٮ۪ٹھ آسان۔ تہٕ رۄبا، از سانٮ۪ن عرضین دستخط، از سانٮ۪ن عرضین دستخط، از سانٮ۪ن عمرن برکت۔ رۄبا، از تھاو سانہِ یِم روزٕ پننہِ بارگاہہِ منٛز قبوٗل۔ رۄبا، اسہِ دِ ماہِ رمضان چہِ روزٕ درنُک توفیق، ماہِ رمضان چہِ رٲژن منٛز دِس قیام کرنُک توفیق۔ رۄبا، سون قیام، سون صیام کر پننہِ بارگاہہِ منٛز قبوٗل۔ سون قیام، سون صیام کر پننہِ بارگاہہِ منٛز قبوٗل۔ سٲنۍ عبادت کرٕنۍ کر پننہِ بارگاہہِ منٛز قبوٗل۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ۔ کینٛژھو دوستو چھُ نیاز دیُتمُت۔